ہے موجے، دوٚپمَے مکانَس ہاے لگووُے اَسہِ سودا۔ بوٗزتھا ژےٚ، ییٚکیٛاہ نفر آسی شام تام پکان اورٕ۔ یہِ تہِ ژےٚ سامان آسی نَے ضوٚرَتھ پَنُن تہٕ تہِ وَٹ تہٕ ییٚتہِ۔ بوٗزتھا، أسۍ تہِ نیرو ییٚتہِ تہٕ ژٕ تہِ وۄتھ تہٕ ژٕ تہِ نیر تہٕ ژٕ تہِ گژھ کُن۔ مےٚ باسان چانہِ خٲطرٕ روزِ بہتر اولڈ ایج ہومٕے۔ کیٛازِ؟ اَسہِ بارنٮ۪ن دۄن چھُے نہٕ تانٮ۪تھ مکان کِہیٖنۍ نہٕ۔ اَدٕ أسۍ ہٮ۪کو کُنہِ تہِ شاید گُزار کٔرِتھ۔ ٲخٕر ژٕ کوٚت گژھکھ؟ چانہِ خٲطرٕ ہاے گژھِ اولڈ ایج ہومٕے بہتر، بوٗزتھا موجے؟ مگر اَکھ کَتھ وَنَے بہٕ باقیَن بارنٮ۪ن، تِمو بَنٲوٕے زِندگٲنی۔ وۄنۍ اگر اَسہِ ژٕ رُکاوَکھ نا، یہِ چھُے ژےٚ گۄناہ، بوٗزتھا موجے؟ نہ گوٚبرا، یہِ تہِ مٲلۍ سُنٛد اوس تہِ ژھُنمُت اَسہِ سٲلِم کٕنِتھ۔ وۄنۍ اوسوٕ یہِ مکان ٹُکرٕ اَکھ یہِ تھٲیزِہو یِتھَے کٲٹھۍ۔ نہ گوٚبرا، تُہۍ ہیٚکِو نہ تُہۍ بارٕنۍ زٕ یَتھ منٛز روٗزِتھ۔ وۄنۍ مےٚ تہِ کوٗتاہ ٹایم نیرِ؟ گوٚبرا، مےٚ تہِ چھُ باسان میون اَنٛد وقت چھُ وۄنۍ نزدیٖکٕے۔ یہِ سٲلِم اوس وۄنۍ تُہُنٛدُے گوٚبرا۔ وۄنۍ ہے بٔڑۍ تہِ گٔے وۄنۍ وارٕ تہٕ کارٕ نوکری تہِ چھِو کران۔ دوٚپمو گوٚبرا، بہٕ ہاو روزٕ کُنہِ تہِ جایہِ، مہ ہیٚیِو تُہۍ میون غم۔ تۄہہِ نہ چھُو نہٕ میون پرواے ہٮ۪نٕچ ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ نہٕ۔ بوٗزوا؟ دوٚپمو مگر یہِ مکان پیوٗنٛت مو کٕنِو کِہیٖنۍ۔ یہِ ہاو چھو مٲلۍ سُنٛد، یہِ ہاو چھو مٲلۍ سٕنٛز نِشٲنی۔ ہتے تَلَے ژھۄٹراو موجے، کیٛاہ ہے مٲلۍ سٕنٛز نِشٲنی؟ ییٚلہِ نہٕ مول کُنہِ تہٕ تٕہٕنٛز نِشٲنی کیٛاہ ہے کَرو؟ دوٚپمَے موجے، پَتَے چھِ پٮ۪وان زِندگٲنی برونٛٹھ کُن پَکناوٕنۍ۔ بوٗزتھا؟ وۄنۍ کَتہِ روزو أسۍ زٕ بارٕنۍ یَتھ أکسٕے مکانَس منٛز؟ باقیو تِمو ہاے ژھُن، تہٕ وٕچھ تِمو ہے بَنٲے بٔڑۍ بٔڑۍ محل۔ خانٛدر ہاے کوٚرُکھ، تِمن ہے چھِ وٕنکٮ۪س شُرۍ تہِ عٲش کران۔ أسۍ زٕ ہاے روٗدۍ ییٚتہِ مکان پیٖنتِس منٛز۔ دوٚپمَے موجے، أسۍ تہِ ہاے بناوو الگ الگ سپریٹ مکان، تاکہِ أسۍ تہِ کرو زندگی منٛز گرو، أسۍ تہِ پکو برونٛٹھ کُن۔ بوٗزتھا، وۄنۍ یی نہ ژےٚ سون یوٗت تہِ آر، وۄنۍ دِکھ نہ اَسہِ یوٗت تہِ کرنہٕ موجے کِہیٖنۍ۔ تَے ژٕ کۭژاہ کٔمیٖن چھےٚ، بہٕ چھَس دَپان ژٕ دِہَکھ نہ اَسہِ تھوڑا بہت زندگی منٛز برونٛٹھ پکنہٕ، مگر ژٕ چھَکھ اَسہِ رُکاوان۔ نہ گوٚبرا، مےٚ نہ رُکٲومو نہٕ زٕہٕنۍ تۄہہِ زندگی منٛز، بوٗزتھا؟ یہِ مےٚ کوٚر آز تام تہِ کوٚر مےٚ سٲلِم تُہنٛدِ موٗجوٗب۔ مگر گوٚبرا، یہِ ہا چھو مٲلۍ سٕنٛز نِشٲنی۔ اَمہِ موٗجوٗب ہا اوسو وَنان مہ کٔرِو یہِ تہٕ مہ کٔرِو۔ مگر نیروٕ، وۄنۍ یہِ خۄش گژھِوٕ تہٕ تہِ کٔرۍتو۔ بہٕ نہ وَنو کِہیٖنۍ، بوٗزوا؟ یہِ خۄش گژھِوٕ تہٕ تہِ کٔرِو۔ میٛانہِ کِنۍ نہ دِیِو سٲرسٕے نار مےٚ ہٮ۪تھ سۭتۍ یَتھ گَرَس منٛز۔ اَہنُو، بہٕ تہِ کَتھ چھَسو ضوٚرَتھ وۄنۍ؟ مےٚ تہِ وۄنۍ دَپان چھُ اولڈ ایج ہومَس منٛز روز۔ تَمہِ کھۄتہٕ بہتر گژھٮ۪م تُہۍ دِیِو مےٚ ییٚتھۍ گَرَس منٛز نار تہٕ بہٕ دَزٕ ییٚتھۍ منٛزٕے۔ مے سا وۄستا، وٕچھتا ژےٚ مکان؟ مکان وٕچھِتھ ہسا آسکھ ژےٚ ہوشی ڈٔلمٕتۍ۔ ہے، یہِ ہسا چھُے پرٛون تہٕ اینٹیٖک پیٖس مکان، بوٗزتھا؟ یُتھ مکان مِلی نہٕ ژےٚ یَتھ گامَس منٛز بِلکُل تہِ کُنے۔ نیر ژھانٛڈ ژٕ یِمن ترٛٮ۪ن گامَن منٛز، اگر ژےٚ کُنہِ جایہِ یُتھ بوٚڑ بارٕ تہٕ یُتھ اَصٕل ڈِزاینٕڈ مکان بَنیووُے نا، تیٚلہِ چھُم نہٕ ناو۔ بوٗزتھا؟ ہے، یہِ ہسا چھُے مےٚ مٲلۍ جنت گارن بنوومُت تَمہِ ساتہٕ کہِ وقتن۔ سُہ ہسا اوس تَمہِ کٮ۪ن دۄہن تیُتھ أمیٖر، کیٛاہ وَنَے ژےٚ بہٕ؟ دوٚپمَے سا، وۄنۍ چھے ژےٚ پَیی، أسۍ چھِ بارٕنۍ زٕ، توتہِ گوٚژھ اَسہِ یِمَن اَتھَن دۄن لارُن کینٛہہ، تاکہِ أسۍ تہِ بَناوہاو پانَس مکان رَژھا۔ بوٗزتھا، وۄنۍ تھٲیزِ تَمہِ چیٖزُک خیالٕے۔ ہے، دوٚپمو حظ، مکان حظ وُچھ مےٚ، مکان حظ چھُ اے کلاس حظ، اے کلاس، واریاہ اَصٕل مکان۔ رقمٕچ مہٕ کٔرِو تُہۍ پرواے بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ اَدٕ یوٗتاہ اَتھ مکانَس تۄہہِ واتِوٕ، بہٕ دِمو۔ پَتہٕ تُہۍ بارٕنۍ زٕ کیٛاہ کٔرِوُس، کیٛاہ نہٕ کٔرِوُس، اَدٕ سُہ چھُو تۄہہِ پانَس تامَتھ۔ بوز میانہِ بایا، دوٚپمَے مکانَس تہِ کوٚر اَسہِ سودا۔ وۄنۍ بچے اَتہِ خٲلی موج۔ ژےٚ چھے بس اکھ کٲم تھٲومٕژ مےٚ۔ اگر ژےٚ یہِ پوٗرٕ کٔرٕتھ، مۄکلیو ٹٮ۪نشن۔ پتہٕ نہ کانٛہہ ٹٮ۪نشن تہٕ نہ کانٛہہ ستم۔ آرام سان کرو پونٛسن حصہٕ، بٹوار کرو پونٛسن تہٕ بناوو الگ الگ مکان، ٹٮ۪نشن بغٲر زندگی سیٹ۔ بس چھے ژےٚ اکھ کٲم، موج چھے تُلٕنۍ، یہِ چھے نِنۍ اولڈ ایج ہومس منٛز۔ تتہِ چھے یہِ ترٛاوٕنۍ، تِمن حوالہٕ کرٕنۍ، یہِ تہِ پروسیجر آسہِ، یہِ تہِ پونٛسہٕ لگن، تِم دِمے ژےٚ بہٕ پننے چندٕ۔ بوٗزتھا؟ تتہِ چھُے پروسیس امیُک کمپلیٖٹ کرُن، پروسیجر یہِ تہِ آسی، تیٖتِس ٹایمس مہربٲنی کٔرِتھ ژےٚ تٔتھی روزُن۔ بوٗزتھا؟ سُہ گژھِ کمپلیٖٹ، موج ترٛاوہن تتہِ تہٕ یُن واپس۔ ادٕ أسۍ تہِ رٹو ییٚمِس برادرس نِش پونٛسہٕ تہٕ أسۍ تہِ لاگو مکانس کَن دیُن۔ بوٗزتھا؟ بیٚیہِ چھُنہٕ ٹٮ۪نشن بِلکُل تہِ کِہیٖنۍ۔ ہے دوٚپمَے میٛانہِ بایا، ہے یِہوٚے بٔڑ کٲم چھا؟ ہے بہٕ ہا کَرَن گۄڈٕ یِہوٚے کٲم۔ مہ ہےٚ ٹٮ۪نشن۔ اہن حظ، سانہِ زندگی ہُنٛد ساروی کھۄتہٕ بٔڑۍ زٕ ٹٮ۪نشن مۄکلن۔ یہِ چھا کینٛہہ لۄکٕٹ کتھ؟ اکھ سون مکان تہٕ بیٚیہِ سٲنۍ یہِ موج۔ اہن، اسہِ تہِ کیٛاہ وۄنۍ أمِس کرُن، أمِس بٔڑٕ ماجہِ؟ ییٚلہِ نہٕ باقین بارنٮ۪ن ٹٮ۪نشن، تِمے ییٖتیٛاہ بڑٮ۪ن بڑٮ۪ن محل خانن منٛز روزان، ییٚلہِ نہٕ تِمن ٹٮ۪نشن تہٕ اسہِ کتھ بٔلۍ ہنٛگہٕ تہٕ منٛگس پٮ۪ٹھ ٹٮ۪نشن تُلُن اہُنٛد؟ وَلہ بہٕ ہا یِمن یہِ ترٛٲوتھٕے، گۄڈٕ یِمن بہٕ یہِ تٔتھۍ اولڈ ایج ہومس منٛزٕے ترٛٲوِتھ۔ ہے مگر میانہِ بایا، بہٕ چھُس سونٛچان لُکھ ما کرن اسہِ پٮ۪ٹھ کتھٕ؟ گامہٕ وٲلۍ کیٛاہ سونٛچن ٲخٕر یِمو کیٛاہ کوٚر أمِس ماجہِ سۭتۍ؟ بہٕ چھُس یِہوٚے، مےٚ چھِ یِہوٚے دٮ۪ماغَس منٛز یِہوٚے پریشٲنی ہِش۔ دوٚپمَے، یہِ ما گژھِ غلط توتہِ، ژےٚ کیٛاہ چھُے باسان؟ اَدا میٛانہِ بیکل بایا، دوٚپمَے، بہٕ چھُس وَنان، بہٕ کیٛاہ کَرٕ؟ اَدا لُکَن حظ چھِ آسان کَتھٕ کَرنہِ تہٕ تِم چھِ تِم کَران۔ وۄنۍ کۭژاہَن لُکَن ہٕنٛزَن کَتھَن دِکھ ژٕ جواب؟ ہتا یِم باقٕے کار کَران، تِہُنٛد نہٕ آسان نوٚنُے۔ وۄنۍ أسۍ کیٛاہ کینٛہہ غلط چھا کَران؟ اولڈ ایج ہومَے بَنیومُت آسان اَمی خٲطرٕ۔ اَدٕ أسۍ کیٛاہ کینٛہہ غلط کَرون؟ بَس تھوٚون موج تَتہِ، یے سون فرض چھُ بَنان زِ أسۍ تھوون موج تَتہِ۔ اَدا بیکلا کیٛاہ چھُ گوٚمُت دَربٕدَر؟ مہ ہےٚ ٹٮ۪نشَن، یوٗت نہ چھِنہٕ سونٛچان۔ اے اَپار حظ برادر، دوٚپمَس مےٚ حظ اوس ماجہِ ییٚتہِ کَرُن ایڈمِشَن یَتھ اولڈ ایج ہومَس منٛز، حظ ٲس ییٚتہِ ایڈمِٹ کَرٕنۍ۔ دوٚپمَس اَتھ کیٛاہ پرٛوسیٖجَرا ویوسیٖجَرا چھِ لَگان، ہا؟ آ، ییٚتی حظ چھُ گژھان سٲلِم پرٛوسیٖجَر۔ مگر برادر، مےٚ ؤنۍتو کَتھ اَکھ، تُہۍ ہٹا کٹا چھِو، تۄہہِ نَے اللہ تعالیٰ ہَن مےٚ باسان کٕہٕنۍ تکلیٖف چھُنو نہٕ تھوٚمُت۔ تُہۍ باسان چھِو نوکری گُزار وُزار چھِو تُہۍ اَصٕل پٲٹھۍ، مگر تَمہِ پَتہٕ تہِ یَتھ موقعس پٮ۪ٹھ پنٛنہِ ماجہِ ہُنٛد سہارٕ بننہٕ بجایہِ چھُون تُہۍ یور اَنان سۄ اولڈ ایج ہومَس منٛز۔ اَسہِ حظ وٕچھ مےٚ تیٖتیٛاہ واریاہ کیس، مگر تِمن حظ آسان بِچارٮ۪ن پرٛابلِم۔ مگر مےٚ وٕچھو آز تُہۍ گۄڈٕنِچ لَٹہِ، تُہۍ چھِون پَنٕنۍ موج ژھٕنان ییٚتہِ ترٛٲوِتھ، حتیٰ کہِ چھِو تُہۍ واریاہ ہٹا کٹا، ماشاء اللہ۔ ہے، دوٚپمَے پَنٕنۍ کٲم کَر، ژٕ کَتھ میٛانہِ بَلاے کَتھ لوٚگُکھ ژٕ، ہاں؟ اَزروُن چھُیا یِوان مےٚ وٕچھِتھ کہِ یہِ چھُ ہٹا کٹا؟ دوٚپمَے ژٕے پانہٕ کرٛہُن کال ہیوٗ چھُکھ۔ نیر کر پَنُن پرٛوسیٖجَر کَمپٕلیٖٹ۔ مہ کھار مےٚ ییٚتٮ۪تھ شرارت، بہٕ ٹھُکَے وٕنی کیسا۔ نٮ۪برٕے نیرَکھ نہٕ پَتہٕ، غٲبٕے کَرنَے۔ بوٗزتھٕ؟ ہتہٕ حظ، مےٚ کیٛاہ حظ چھِ کَرُن؟ مےٚ حظ چھِ پَنُن پرٛوسیٖجَرٕے کَمپٕلیٖٹ کَرٕنۍ تہٕ پَننی کٲم کَرٕنۍ۔ مگر میون حظ اوس یہِ فرض بَنان زِ تۄہہِ خبردار کَرُن۔ اَدٕ باقٕے حظ چھو تُہٕنٛز مرضی۔ بوٗزوا؟ نہ، نہ حظ، ہے میٛٲنۍ بیٚنہِ۔ نَے دَپان ٲسَے نہ، مہ کر یہِ شُرۍ تہٕ شُرۍ، اولاد تہٕ اولاد۔ بوٗزتھٕ، وۄنۍ ترٛٲوہَکھ ٲخٕر اولڈ ایج ہومَس منٛز یَتھ وُمرِ منٛز۔ نَے دوٚپمَے، وۄنۍ ہیٚکے نہٕ تِمو ہیٚچِکھ نہٕ ژٕ اَکھ موج پٲلِتھ۔ ژےٚ تِم ییٖتیٛاہ بٔڑۍ کٔرِتھَکھ، ییٖتیٛاہ پٲلِتھَکھ۔ ژےٚ پانہٕ ٲسٕکھ فاقہٕ دِوان، بوٗزتھا نازا؟ دوٚپمَے ہے، یُتھُے مےٚ بوٗز نہ، یُتھُے مےٚ کَنَن گوٚو نہ زِ نازا حظ چھِ اولڈ ایج ہومَس منٛز۔ نہ، مےٚ نہ روٗد یِمَن کۄٹھٮ۪ن ہوشے۔ بہٕ ہے گٔیَس بے ہوش، بوٗزتھا؟ بہٕ ہے آیَس پَتہٕ تیُتھُے درٛوڑان درٛوڑان پنٛنہِ بیٚنہِ نِش، مےٚ ہے دوٚپ بہٕ دِمہٕ گۄڈٕ نظر۔ بہٕ وٕچھِ سۄ چھا ٹھیٖک، بوٗزتھا؟ دوٚپمَے، پَکہِ، پَکہِ مےٚ سۭتۍ، بوٗزتھا، ییٚتہِ کیٛاہ چھُے کَرُن، پَکہِ سون۔ میٛانہِ بیٚنہِ، آز تامَتھ نَے بَنییَس نہٕ کٲنٛسہِ پٮ۪ٹھ بوج اللہ تعالیٰ ہَس سِوا۔ بوٗزتھا، وۄنۍ ییٚلہِ میٛانٮ۪ن اولادَن یِہوٚے گوٚو نا پَسنٛد زِ تِم ترٛاوَن مےٚ یَتھ اولڈ ایج ہومَس منٛز، ییٚلہِ تِہِنٛز خوشی یَتھ منٛز چھِ، نہ بہٕ تہِ نَے وَنَکھ کِہیٖنۍ، نَے مہ ہےٚ ٹٮ۪نشَن۔ مےٚ کیٛاہ، وۄنۍ تہِ کوٗتاہ کال روٗد مےٚ یَتھ زِندگی، وۄنۍ نَے مےٚ پانَس ہٮ۪کتھٕے۔ بہٕ نَے ہٮ۪کہٕ یِم مسلہٕ وٕچھِتھ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ بہٕ نَے چھَس چاہان ژےٚ تہِ گٔژھٕے کانٛہہ پرٛابلِم گژھٕنۍ۔ ژٕ کر کٲم، ژٕ نیر واپس لٔج سیا بلاے، مہ ہےٚ ژٕ میون ٹٮ۪نشَن۔ نہ، مےٚ چھُ اللہ تعالیٰ سۭتۍ، مےٚ نَے چھُنہٕ کانٛہہ پرٛابلِم، بوٗزتھا؟ لٔج سیا بلاے۔ نہ میٛٲنۍ بیٚنہِ، ژےٚ دیُتُتھ مےٚ ہمیشہِ سپوٹ اللہ تعالیٰ، اللہ تعالیٰ دِنَے اَمیُک اجر، بوٗزتھا؟ نہ حظ، وٕچھمٕتۍ چھِم اولاد، مگر ییٚتہِ نَے کینٛہہ۔ تہٕ وٕچھمٕژ چھَم ماجہِ، مگر ژےٚ ہِش موج تہِ نَے چھَم آز تام گٔمٕژ نظرِ۔ نہ، بہٕ حظ چھَس دَپان، یِمو اولادو کیٛاہ کٔر ژےٚ سۭتۍ؟ ژٕ حظ چھَکھ تَمہِ پَتہٕ تہِ یِمَن ہٕنٛدۍ موٗجوٗب دُعا کَران۔ بوٗزتھا، دوٚپمَے، مگر ووٚنمَے پَکھ وٕنکٮ۪س مےٚ سۭتۍ، مگر چون یہِ ضمیٖر نَے چھُے ژےٚ دِوان اِجازتٕے۔ بہٕ حظ چھَس وَنان، ییٚلہِ نہٕ اللہ تعالیٰ ہَن تیٚلہِ پوٚز چھُ ووٚنمُت زِ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل چھِ جنت، تیٚلہِ کیٛاہ اَپزے چھا یہِ کَتھ؟ دوٚپمَے، پَزی حظ چھِ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل آسان جنت، مگر یہِ ہَے گوٚژھ اولادَس تَگُن پرٛزناوُن تہٕ سُہ جنت لَبُن۔ نَتہٕ اگر ٹھِلنَے گِنٛدہوس تہٕ تیٚلہِ حظ چھِ پَیی، تیٚلہِ حظ راوَن ییٚتہِ تہِ، وَتہِ تہِ تہٕ تَتہِ تہِ۔ نہ، میٛانہِ بیٚنہِ، ژےٚ چھَسے بہٕ دۄہَے وَنان، أکِس مٲلِس تہٕ ماجہِ چھُ فرض بَنان زِ سُہ واتہِ پَنٕنٮ۪ن اولادَن۔ تِم بَناوَن تِمَن تَتھ قٲبِل، تَتھ لایق زِ تِم ہٮ۪کَن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گٔژھِتھ، پَنُن کاربار، پَنٕنۍ محنت مزدوٗرۍ کٔرِتھ تہٕ پَنُن پان ہٮ۪کَن پٲلِتھ۔ پَتہٕ چھُ سُہ بیٛاکھ سوال، تِم پالنا پنٛنِس مٲلِس ماجہِ کِنہٕ نہ؟ تَتھ پٮ۪ٹھ ہیٚکہِ نہٕ تِمَن پَنُن مول موج فورس تہِ کٔرِتھ کِہیٖنۍ، بوٗزتھا؟ دوٚپمَے، یہِ حظ چھُ آسان اِنسانَس پانَس تام۔ وَلہٕ وۄنۍ میٛٲنِس نصیٖبَس منٛز اوس یہِ تہٕ میٛٲنِس نصیٖبَس منٛز اوس یہِ تہٕ اللہ تعالیٰ ہَن آسہِ اَتھ تہِ کینٛہہ اَصلٕے لیوٚکھمُت، بوٗزتھا؟ مہ ہےٚ ٹٮ۪نشَن، ٲخٕر تَرِ تِمَن اَکہِ نَتہٕ اَکہِ دۄہ فِکرِ زِ زِندگی کیٛاہ چھِ آسان تہٕ ماجہِ کیٛاہ چھِ آسان تہٕ ماجہِ بغٲر کیٛاہ چھِ آسان زِندگی۔